وَنَا مُسَلْمَانَ سُلْ لَازِمْ کہ سُو کَرِ غورو فِكِر اگر کانٛہہ کبھی واقعہ تہِ أمِس زِندگی منٛز آو اگر کانٛہہ نَگیٹِو کانٛہہ واقعہ آو أمۍ سٕنٛز زِندگی منٛز أمِس پَزِ اَمہِ کٮ۪ن مُثبت نتایجن کُن نظر ترٛاوٕنۍ اَمِکۍ پازِٹِو رِزَلٹٕس کیٛاہ نیرن چھُنا رۄبُ الفرمو لا تَحْسَبُوهُ شَرًّا لَكُمْ بَلْ هُوَ خَيْرٌ لَكُمْ یِم کٔرِو گُمان یہِ چھُ تُہٕنٛدِ خٲطرٕ شَر بٔلکہِ اَتھ منٛز چھُ نتایج اعتبار تُہٕنٛدِ خٲطرٕ خٲر سَمجھے یِوان کانٛہہ نَفر چھُ فیل نیران اٮ۪کزامَس یہِ کیٛاہ چھُ أمۍ سٕنٛدِ خٲطرٕ باسان شَر لیکِن اَتھ منٛز کیٛاہ چھُ أمۍ سٕنٛدِ خٲطرٕ آسان أمِس چھُ خٲر آسان اَتھ منٛز چھُ کیٛاہ آسان أمۍ سٕنٛدِ خٲطرٕ خیر آسان أمِس چھَنہٕ پَتہٕ ہٕے برونٛٹھ کُن کَم کَم نَتایج آسان مِثال کے طور پَر کانٛہہ زَن درٛاو فاینَل یِیَرَس منٛز درٛاو یہِ فیل یہِ مۄکلایہِ ہا یِہُس گرٛیجویشَن کٔرِتھ اَتہِ ٲسۍ درٛامٕتۍ پوسٹ بازرَس منٛز مِثال کے طور پَر أمۍ دیُت یہِ لَگہِ ہا نوکری مِثال کے طور پَر أمۍ سٕنٛدِ حِساب یوٚت أمِس ٹرٛینِنٛگ کَرنہِ اوس گژھُن تَتہِ آسان خطرناک ٹرٛینَر تِم ہٮ۪کہٕ ہَن أمِس سۭتۍ زیادتی کٔرِتھ سختی کٔرِتھ رۄبَن سُنٛد یہِ فیل کٔرِتھ نَیہِ ؤری درٛایہِ بیٚیہِ پوسٹ یہِ لوٚگ اَصٕل نوکری آو سَمٕجھ رۄب اَتھ اَسہِ ما چھِ پَتہ سٲری نَتایج اعتبار گوٚو تَمہِ لِحاظہٕ اَسہِ ووٚن مُسلمانَس پَزِ ہمیشہِ کیٛاہ نَگیٹِو اگر أمِس واقعہ گژھن زِندگی منٛز اَتھ کیٛاہ پَزِ پازِٹِو آسپٮ۪کٹ اَمہِ اَتھ پٮ۪ٹھ غور فِکِر کَرُن آو سَمٕجھ یِتھ پٲٹھۍ یہِ گوٚو نا معرکۃ القادسیہ قادسیہ یِہُک جنٛگ یِتھُے گوٚو نا یِتھُے تِمو سوٗزۍ نا مُسلمانو کَتھ باتھ کَرنہٕ خٲطرٕ ییٚمِس نِش یَزت جَردَس نِش سوٗزۍ تِمو کَتھ باتھ کَرنہٕ خٲطرٕ تٔمۍ دِژ تِمَن مِژ ٹوٗکرِ پھٔتِس منٛز دِژنَکھ کیٛاہ مِژ ووٚنُکھ تٔمۍ کوٚر تِمَن بے عزتی کیٛاہ کَرنَکھ یِتھُے تِم سعادَس نِش وٲتۍ نا رۄبُ العالمیٖن تِمو ووٚنُکھ یِمو کوٚر پَنُن مُلک اَسہِ حوالہٕ اَن قریٖب ہَسا کَرو أسۍ یِہُنٛد مِژ دِژٕکھ نا پَنٕنہِ سلطنتٕچ أسۍ ہَسا کَرو یِہُنٛد مُلک کیٛاہ گوٚو نَگیٹِو باسان چھُنہ ظاہِرَن لیکِن مُسلمان کیٛاہ چھُ ہمیشہٕ پازِٹِو پانَس خٲطرٕ کَڑان آو سَمٕجھ مطلب چھُنہٕ مُسلمان گژھِ نہٕ غمگیٖن کِہیٖنۍ اٮ۪کزام یُتھُے آسان چھُ کیٛاہ گژھان چھُ غم آسان أمِس چھُنہٕ کھٮ۪نَے یِوان کیٚنٛہہ چھُنا أمِس چھُنہٕ کھٮ۪نَے یِوان کیٚنٛہہ أمِس چھُ کیٛاہ گژھان گَگراے آسان گژھان یٔڑ چھِنہ آسان گژھان چھُس وَنان وۄنۍ کیٛاہ بَنہِ مگر أمِس پَزِ نہٕ مُسلمانَس چھِ غم تہِ یِوان کُنہِ ساتہٕ چھُ یہِ ڈاوُن تہِ آسان مطلب یہِ چھُنہٕ ہٮ۪کان کٔرِتھ کٲم یہِ چھُ آسان کُنہِ ساتہٕ ماٹِویشَن زَبردَس ہاے آز کَرٕ بوٗزمُت چھُ آسان تاہ ہاے دٔلیٖل أمِس چھُ آسان زَبردَس ماٹِویشَن یہِ چھُ وَنان وٕنی کَرٕ بہٕ یہِ گژھِ نہٕ زیادٕ گژھان نہٕ ماٹِویشَن لیکچَر بوزٕنۍ سُہ چھُ فالٕس أمِس ہاوان کہِ ژےٚ کوٚرُتھ یہِ چھُنہ بوزان بیٚیہِ سُنٛد سُہ چھُ وَنان مےٚ کوٚر یِتھ پٲٹھۍ أمِس چھُ نیران ڈوپامیٖن گژھِ نیران زَن تہِ أمی چھِ آسان کوٚرمُت أمِس چھُ پَتہٕ باسان بَس وۄنۍ کَڑٕ بہٕ تھکھ وۄنۍ بوزَن مےٚ فَلٲنۍ لیکچَر وۄنۍ چھُنہٕ پَرواے أمِس چھُنہٕ آسان پانہٕ کوٚرمُت ایٚچیٖو یہِ چھُ بیٚیہِ سُنٛد وٕچھِتھ آسان خۄش گژھان سَمجھ چھےٚ یِوان اَتھ پٮ۪ٹھ چھِ کِتابہٕ تَتھ چھُ ناو ماٹِویشَن مِتھ یعنی یہِ چھِ وَنان أسۍ بوزو ماٹِویشنَل سپیٖکَر سُنٛد تہٕ پَتہٕ گژھو أسۍ ماٹِویٹ تہٕ أسۍ کَرو خبر کیٛاہ نہ یُتھُے اَکھ اِنسان محنت کَرِ یِہوٚے چھِ أمۍ سٕنٛدِ خٲطرٕ ماٹِویشَن بَنومُت آو سَمٕجھ بہرحال أکِس اِنسانَس پَزِ سونٛچُن ہمیشہِ پازِٹِولی نَگیٹِو سُچویشَنَن منٛز تہِ ٹھیٖک چھا سٔتِم بیٚیہِ چھُ بَنیومُت یہِ ماٹِویشنَل سپیٖکِنٛگ آز بِزنِس پونٛسہٕ کَماونُک طریٖقہٕ تُہۍ وٕچھِو نا یوٗٹیوٗبَس پٮ۪ٹھ چھُو تۄہہِ ایڈ یِوان تُہۍ یُس اَتھ ژۄن گٲنٛٹَن ہُنٛد کورُس تہِ کٔرِو یِتھ پٲٹھۍ پَبلِک سپیٖکِنٛگ اَتھ منٛز یِتھ پٲٹھۍ چیٖز آسان بَکواس سورُے پَتہٕ وَنان تَمہِ پَتہٕ مہٕ کٔرِو سا تُہۍ سانٮ۪ن یہِ ہَسا چھُو فِرٛی سۭتۍ چھِ تِم پھَسان یِتھ پٲٹھۍ ڈرٛگٕس آسان چھِ گۄڈٕ چھِنا تِم دِوان فِرٛی ڈوز أمِس پَتہٕ تٔمِس عادت گوٚو سُہ پَتہٕ پانَے بَنان